اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن۔ اَمہِ برونٛٹھ کہِ پَنُن ویٖڈیو کَرو أسۍ سٹارٹ، گۄڈٕ بوٗزِو تُہۍ لۄکٕٹ مۄکٕٹ یہِ اَکھ کِلِپ، کیٛازِ ویٖڈیو چھُ أتھۍ پٮ۪ٹھ بَناوُن، تَمہِ موٗجوٗب چھِ گۄڈٕ اَکھ رَژھ اَمہِ منٛز بوزٕنۍ ضروٗری اَسہِ۔ سوال یہ ہے کہ حضرت آیت اللہ سیستانی حفظہ اللہ کا یہ فرمان انہوں نے کہاں سے پڑھا یا سنا، یا پھر ان کے کس وکیل نے اس بات کی ترویج کی ہے؟ میرا دوسرا سوال یہ ہے کہ عادل مقبول مجتہد کسے کہتے ہیں اور اس کا تعین کون کرے گا کہ کون عادل مقبول ہے اور کون نہیں ہے؟ اُمید چھےٚ کہِ تۄہہِ آسہِ آواز بوٗزمٕژ، روبوٹِک آواز، یَتھ منٛز مےٚ کینٛہہ سوال کرنہٕ چھِ یِوان۔ یعنی یہِ چھِ، یُس مےٚ پٔتمہِ لَٹہِ ویٖڈیو بَنوو قمہ زنی مُتعلِق، تَتھ منٛز یَتھ واریاہَن مُجتہدیٖنَن ہُنٛد مےٚ حوالہٕ دِژے، نظریہ دِژے، تٔتھۍ مُتعلِق چھُ آز ویٖڈیو آمُت، تَتھ وَنو أسۍ اَپوزِٹ ویٖڈیو، کہِ کینٛہہ سوال میٛٲنِس خدمتَس منٛز۔ اگرچہِ مےٚ گۄڈٕنٮ۪تھ سمجھے کہِ یہِ چھُ اکھ عام اِنسان سٕنٛدۍ پٲٹھۍ سوال کران، یِتھ کٔنۍ اکھ عام اِنسان مےٚ سوال کران چھُ، میون نظریہ اوس، یہِ تہِ چھُ أکِس عام اِنسان سٕنٛدۍ پٲٹھۍ مےٚ سوال کران۔ یعنی اگر أمۍ پنٕنۍ آواز چینج چھےٚ کٔرمٕژ، پنٕنۍ آیڈنٹِٹی ژوٗرِ چھےٚ تھٲومٕژ، سورُے کینٛہہ چھُ أمۍ ژوٗرِ تھوٚومُت، اِشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ مےٚ نِیے عام اِنسان، یعنی عام اِنسان سٕنٛدۍ پٲٹھۍ کرے أمۍ سوال۔ بس بہٕ اوسُس أتھۍ حالتن منٛز، یعنی کہِ أمۍ سُنٛد جوابٕے ژھانڈان، کہِ مےٚ آیہِ بیٛاکھ نوٹِفِکیشن اَمہِ چہِ ویٖڈیوٕچ۔ أمۍ اوس اکھ شارٹ ویٖڈیو اپلوڈ کوٚرمُت، یُس کشمیٖر کے بیٚیہِ کِس چینلہِ ہُنٛد ناو، یعنی تقریٖباً گژھِ تَتھ شیعہ آیڈیالجی۔ أتھۍ مُتعلِق اوس أمۍ ویٖڈیو کھولمُت کہِ تُہۍ مہ سا کٔرِو ویٖڈیو اپلوڈ اَتھ مُتعلِق یہِ تُہۍ کران چھُو کِہیٖنۍ تہِ۔ اگر نہٕ تۄہہِ ویٖڈیو، یعنی اگر تۄہہِ بنٛد کوٚروٕ نہٕ کِہیٖنۍ، أسۍ لاگو، بناوو تۄہہِ مُتعلِق تہِ ویٖڈیو۔ مےٚ ییٚلہِ چیک کوٚر شیعہ آیڈیالجی، تَتھ پٮ۪ٹھ وٕچھ نہٕ مےٚ، مطلب، تقریٖباً میون سینس چھُ وَنان یا سانہِ دورِ حاضرُک سینس چھُ وَنان کہِ تَتھ پٮ۪ٹھ چھُنہٕ غلط کانٹینٹ کٕہٕنۍ تہِ نہٕ۔ میون دٮ۪ماغ گوٚو شکوٗکَن منٛز تبدیٖل۔ میٲنِس دٮ۪ماغَس منٛز گٔے ہزار ہا شک پٲدٕ کہِ اوٚتانۍ کوٚر أمۍ، مےٚ باسیو اوٚتانۍ چھُ عام شخص، مگر یہِ چھُ کھۄژان پَنٕنۍ آیڈنٹِٹی ہاونَس تہٕ کٔرِن سوال۔ مگر ییٚتَس کیٛازِ چھِ یہِ اَکھ، اگر أسۍ سَنو نا، یہِ چھِ دھمکی سیوٚد۔ کیٛازِ چھِ دِوان؟ مگر ہُپٲرۍ چھِ پَنٕنۍ آیڈنٹِٹی ژوٗرِ۔ دٮ۪ماغ گوٚو شکوٗکَن منٛز تبدیٖل، دٮ۪ماغَس منٛز گٔے ہزار ہا شکوٗک پٲدٕ۔ کیٛازِ چھِ، کِتھ کٔنۍ چھِ، وجہ کیٛاہ چھِ، یہِ کیٛازِ، ہُہ کیٛازِ؟ أتھۍ پٮ۪ٹھ سوٗنٛچ مےٚ پنٛنہِ جایہِ، اگر بہٕ پَنٕنۍ جواب دِمہٕ، یِم کَس دِمہٕ بہٕ؟ تٔمِس شخصَس، ییٚمہِ سٕنٛز نہٕ آیڈنٹِٹی مےٚ پَے چھےٚ کِہیٖنۍ تہِ نہٕ۔ بہٕ چھُس وَنان، جواب چھُ حاضر، خۄدا حٲضِر تہٕ نٲظِر تھٲوِتھ چھُس بہٕ وَنان کہِ یِم سوال أمۍ پرٛژھۍ، تِمَن سارنٕے ہُنٛد جواب چھُ حٲضِر۔ وٕنکیٚنَس نہٕ کینٛہہ، بلکہِ ییٚمہِ دۄہ أمۍ سوال پرٛژھ، تَمے دۄہ اوس جواب سٲری حٲضِر۔ مگر مےٚ چھِ عادت، بہٕ چھُس دۄیہِ دۄہہِ ویٖڈیو کھالان، لہذا دوٚپ مےٚ دۄیہِ دۄہہِ دِمو أمِس جواب۔ نَتہٕ ٲسۍ تَمے دۄہ جواب حٲضِر۔ مگر دۄن دۄہَن منٛز سونٛچنہٕ پَتہٕ ووٚن مےٚ کہِ اگر بہٕ جواب دِمہٕ، یہِ جواب گژھِ ضایع۔ کیٛازِ بٕتھِ ییٚمِس مےٚ جواب دیُن چھُ، تٔمۍ سٕنٛز آیڈنٹِٹی چھےٚ پوٗرٕ چھُپِتھ۔ آواز بوٗزِو تُہۍ، آواز چھےٚ یِہوٚے روبوٹِک آواز باسان، نہ چھُ یہِ کٲنٛسہِ اِنسان سُنٛد باسان، نہ کینٛہہ۔ لہذا بہٕ چھُس وَنان، چاہے تِمو دم ہے تو جواب دو، تِمو یا ہمیں اس کا جواب چاہیے، تِمو، تِم اگر أمۍ سٕنٛدۍ سٲتھی چھِ، تِم کٔرِن پَنٕنۍ آیڈنٹِٹی رِویٖل، تہٕ أسۍ دِمو جواب۔ یا اگر نہٕ أمۍ سٕنٛدۍ سٲتھی چھِ کِہیٖنۍ تہِ نہٕ، أمِس کٔرِن کومٮ۪نٛٹ، تُہۍ کٔرِو پَنٕنۍ آیڈنٹِٹی رِویٖل، تُہۍ وٕچھِو تُہۍ کٕم چھِو، تُہۍ کٔرِو سوال، عالِم چھا، فاضِل چھا، طالبہِ علم چھا، اَکھ عام اِنسان چھا میٛٲنۍ پٲٹھۍ، یہِ چھُ تہِ چھُ، ڈزنٛٹ میٹر۔ اِنسان گژھِ آسُن بٕتھِ سُہ یُس کھوژِ نہٕ۔ ہاں، وۄنۍ وَنو أسۍ، اگر نہٕ یہِ پَنٕنۍ آیڈنٹِٹی ظٲہِر کَران چھِ کِہیٖنۍ، اَمہِ پَتہٕ چھِ یِم کامہِ کَران، گۄڈٕ بَنووُن مےٚ پٮ۪ٹھ ویٖڈیو، تَمہِ پَتہٕ بَنووُن بیٚیِس پٮ۪ٹھ۔ مطلب گوٚو، یہِ چھُ ضروٗر کانٛہہ ترٛیٚیِم شخص۔ بہٕ چھُس نہٕ کھوژان، بہٕ چھُس ہمیشہِ ٹاکار کَتھ وَنان۔ اگر نہٕ یہِ آیڈنٹِٹی پَنٕنۍ رِویٖل چھِ کَران کِہیٖنۍ، ہُمَن کومٮ۪نٛٹ کَرَن والٮ۪ن تہِ چھُس بہٕ وَنان، یِم وَنان أسۍ دم ہے تو جواب دو، تِمَن تہِ چھُس وَنان، تُہۍ روٗزِو اَمہِ نِش۔ آ، تۄہہِ چھُو جواب ضروٗرت، بہٕ دِمہٕ تۄہہِ یِمَن کَتھَن ہٕنٛدۍ جواب، اما گۄڈٕ ؤنِو أمِس آیڈنٹِٹی کٔرِو پَنٕنۍ رِویٖل، تاکہِ اَسہِ تہِ تَرِ فِکرِ، بٕتھِ یُس شخص چھُ، یہِ نہ چھُنہٕ کانٛہہ غلط، بلکہِ ییٚمِس بہٕ جواب چھُس دِوان، یا چھُ صحیح شخص، یا چھُ اَصٕل اِنسان، یُس جوابَن لایق چھُ۔ کیٛازِ جواب تہِ گژھِ تٔمِس دیُن، یُس جوابَن لایق آسہِ۔ گوٚو، اَتٮ۪تھ چھِ اَکھ کَتھ یہِ، کومٮ۪نٛٹ منٛز یِتھ کٔنۍ أمۍ کومٮ۪نٛٹ کَرے کہِ دم ہے تو جواب دے، بہٕ اوسُس پنٛنہِ جایہِ سونٛچان، یہِ چھا دھمکی دِوان کہِ یہِ چھا سوال پرٛژھان؟ لہذا اگر کٲنٛسہِ سوال آسہِ پرٛژھُن، سُہ تہِ گژھِ سوال حساب پرٛژھُن۔ اِنسانن اگر کینٛہہ ووٚن، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ وَنان، یہِ چھُنہٕ گرِ اَنان تہٕ وَنان، نہ، یہِ چھُ کُنہِ جایہِ اَنان، کُنہِ جایہِ پَران، پَتہٕ وَنان۔ ہو، اَمہِ موٗجوٗب اگر کٲنٛسہِ کانٛہہ سوال آسہِ پرٛژھُن، سُہ گژھِ سوال ذٔریعہٕ پرٛژھُن، سوال حساب پرٛژھُن۔ اَتھ منٛز گژھِ نہٕ دھمکی آسٕنۍ، مثلاً دم ہے تو جواب دے۔ یہِ گٔے دھمکی سیٚدِ سیوٚد۔ زَن اوس مےٚ قتل کوٚرمُت تہٕ تَمہِ آیہِ اوس تۄہہِ ووٚنمُت دم ہے تو جواب دے۔ لہذا بہتر چھُ کہِ یِمو زَن مےٚ یہِ روبوٹِک آوازِ منٛز تمام کینٛہہ پَنُن ژوٗرِ تھٲوِتھ جواب سوال پرٛژھۍ، یِمَن چھُس بہٕ گُزٲرِش کران، اکھ لۄکُٹ بوے یا اکھ بوٚڑ بوے، دُشوَے ہٮ۪کَن ٲسِتھ۔ تُہۍ یِم تہِ چھِو، تُہۍ کٔرِو پَنٕنۍ آیڈٮ۪نٹِٹی رِویٖل، تاکہِ اَسہِ گژھِ پرٛوٗف، اَسہِ گژھِ یقیٖن کہِ تُہۍ چھِو اکھ خاص اِنسان، یعنی تِم اِنسان یِمَن بہٕ جواب ہٮ۪کہٕ دِتھ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اِنشاء اللہ تِمَن کَتھَن ہُنٛد جواب تُہٕنٛدِس خدمتَس منٛز حتماً ضروٗری، یعنی کینٛہہ غلط، ضروٗری کَرو تُہٕنٛدِس خدمتَس منٛز تِمَن سوالَن ہُنٛد جواب عرض۔ تہٕ دوٚیِم سوال یُس آمُت اوس کہِ تُہۍ ہسا چھُو مثلاً کنٹینٹ بناوان کٲنٛسہِ یوٗٹیوٗبرس مُتعلِق، سِنگرن مُتعلِق، روسٹرن مُتعلِق، ڈرامہ باز وغیرہن مُتعلِق، تُہۍ چھِو یہِ سورُے کران وِوَن خٲطرٕ، یعنی مےٚ گژھِ وِو یِنۍ، مےٚ گژھِ پرموشن گژھٕنۍ، مےٚ گژھِ ہُہ گژھُن، بہٕ گژھُس مشہوٗر گژھُن۔ بابا، تۄہہِ دِمو بہٕ اکھ لۄکُٹ جواب۔ اگر مےٚ وِوَن ہٕنٛز ٹینشن آسہِ ہا، اگر مےٚ یعنی پرموشنہِ ہٕنٛز ٹینشن آسہِ ہا، اگر مےٚ تھوٚد وۄتھنٕچ، یعنی یہِ یوٗٹیوٗبس پٮ۪ٹھ تھوٚد وۄتھنٕچ ٹینشن آسہِ ہا، بہٕ یِمہٕ ہا نہٕ یَتھ فیٖلڈَس منٛز، کیٛازِ یہِ چھُ سُہ فیٖلڈ یَتھ ساروی کھۄتہٕ کَم وِو، ساروی کھۄتہٕ کَم سبسکرایب، سورُے کینٛہہ ساروی کھۄتہٕ کَم چھُ آسان۔ تیٚلہِ یِمہٕ ہا بہٕ یوکُن کینٛہہ۔ چانہِ خٲطرٕ چھُ یِہوٚے اَکھ جواب سٮ۪ٹھاہ کہِ بہٕ اگر یَتھ وَتہِ منٛز آوُس، بہٕ اگر یَتھ پٮ۪ٹھ ویٖڈیو بَناوان چھُس، سُہ تہِ کٲشرِس منٛز، سُہ تہِ کٲشرِس منٛز، اگر بہٕ یَتھ پٮ۪ٹھ ویٖڈیو بَناوان چھُس، اَمیُک مطلب چھُ مےٚ نہ چھَنہٕ وِوَن ہٕنٛز ٹینشن کِہیٖنۍ تہِ نہٕ۔ خب، یہِ تَرِ تۄہہِ اِنشاء اللہ پانَے فِکرِ۔ تہٕ یہِ اوس یِمَن دۄن شخصَن جواب۔ اِنشاء اللہ تُہۍ سٲری کیٛاہ چھُو اَتھ مُتعلِق وَنان؟ میونُے یوت چَلہِ نہٕ کِہیٖنۍ تہِ نہٕ، تُہُنٛد تہِ چھُ ضروٗری بوزُن۔ تُہۍ سٲری کیٛاہ چھُو اَتھ مُتعلِق وَنان؟ یہِ گژھِ ہا گۄڈٕ پَنٕنۍ آیڈٮ۪نٹِٹی رِویٖل کَرُن کِنہٕ أسۍ دِمو یِتھَے کٔنۍ جواب؟ تُہۍ یہِ ؤنِو، تی کَرٕ بہٕ تہِ۔ کومٮ۪نٛٹَن منٛز ؤنۍزیو حتماً سٲری کہِ کیٛاہ کَرو۔ اَمہِ پَتہٕ وٕچھو پَتہٕ برٛونٛہہ کُن اَسہِ کیٛاہ آسہِ اَسہِ کَرُن، یعنی کومٮ۪نٛٹ کَتھ مُتعلِق آسَن زیادٕ آمژٕ، تہٕ تی کَرو أسۍ تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان.